صلوات۔ سانہِ ؤنِو بیانے کردم صفحهٔ حمد کہِ صفحے آو حمد کہِ آو اَتہِ نقشِ دیوار، ؤنِو پۄختہٕ کار کم کم۔ اَتہِ نقشِ دیوار۔ اَتہِ نقشِ دیوار، ؤنِو سٲری پۄختہٕ کار کم کم۔ پۄختہٕ سٲری ؤنۍ زِ مٲنی مٲنی۔ ژےٚ یہِ عقلہِ ہُنٛد مٲنی۔ الہی پاک پروردگار، یتھ مجلس سوز پنٕنۍ نظرِ رحمت، یہِ مجلس کرن مجلس بابرکت۔ پروردگارا، شفیع چھی محمد و آل محمد، یِمو یِمو مومنو، ییٚمہِ علاقہٕ یِمو منطقہٕ یِمو جوانو، بزرگو، ماجو، بیٚنیو، یِمو یِمو ییٚمہِ مجلس ہُنٛد سَنٛز کوٚر، پروردگارا، بحق محمد و آل محمد، یِم سٲری کرُکھ دیٖن دُنیا آباد۔ بحق مشکل کشا امیر المومنین علیہ السلام، یِمن سارنٕے ہٕنٛدۍ نام بنام مشکلات کر آسان۔ پروردگارا، واسطہٕ چھی باب الحوائج حضرت ابوالفضل عباس علیہ السلام، یِمو یِمو مومنو مومناتو حاجت مندو التماس دعا کوٚرمُت حاضریٖنو سان، پروردگارا، سارنٕے ہٕنٛدۍ نام بنام حاجات تھاو روا۔ بحق سید الساجدین امام زین العابدین علیہ السلام، وتہِ وتہِ چھِ بیمارو بیمار دارو التماس دعا کوٚرمُت، یتھ منطقس منٛز، یتھ مجلس اندر بیمار بیمار دار، پروردگارا، یتھ ساعتس منٛز سارنٕے کرُکھ شفایہِ عاجل عطا۔ آمین۔ زیر علاج ہسپتالن منٛز، گرن منٛز بیمار، تِمن سارنٕے کر شفایہِ عاجل عطا۔ آمین۔ پروردگارا، بحق باقر العلوم حضرت امام محمد باقر علیہ السلام، پروردگارا، ییٚمہِ منطقہٕ کٮ۪ن، ییٚمہِ علاقہٕ کٮ۪ن سارنٕے جوانن، طالب علمن، حاضرینن سان سارنٕے کر مےٚ سان علمُک نَیہِ سان عطا۔ آمین۔ بحق امام جعفر صادق علیہ السلام، پروردگارا، سارنٕے کر عزت تہٕ کامیٲبی عطا۔ آمین۔ واسطہٕ چھی حضرت علی اکبر علیہ السلام سٕنٛز، یِمو یِمو بے روزگار جوانو، طالب علمو تہِ پانہٕ دعا کوٚرمُت۔ پروردگارا، بحق حضرت علی اکبر علیہ السلام، سارنٕے بے روزگار جوانن، طالب علمن کر مےٚ سان عزتُک روزگار عطا۔ آمین۔ یِمن یِمن روزگار عطا کوٚرُتھ، تِہنٛدِس کارس بارس کر برکت۔ آمین۔ پروردگارا، یۄس اَسہِ گۄڈَے محرمہٕ پٮ۪ٹھ وُنیُک تام عزادٲری کٔر، بحق حضرت زہرا یہِ تھٲیزِ پننِس بارگاہس منٛز قبول۔ آمین۔ بحق حضرت زینب علیہ السلام اَسہِ سارنٕے کٔرزِ زیارت کربلا نصیب۔ آمین۔ شفیع چھی محمد و آل محمد، رہبر معظم سید علی خامنائی، سید علی حسینی سیستانی، دیگر مراجع سان تھاوُکھ با صحت و با سلامت۔ آمین۔ دشمنان اسلام کرُکھ نیست و نابود۔ امریکہ اسرائیل کرُن نیست و نابود۔ پروردگارا، یِمن پاک تہٕ منزہ مجالسن منٛز ٲسۍ سٲنۍ ارواح پرن وٲلۍ، بوزن وٲلۍ مصنفین، علی الخصوص بے اولاد مومن مومنات، یِم پننہِ جوارِ رحمتس کُن نیتکھ، پروردگارا، تِم سٲری کرُکھ ساکن در اعلیٰ علیین۔ تِمن سارنٕے مرحومینن، اسہِ حاضرینن، یِمن ارمہن، تِمن سارنٕے کٔرزِ شفاعت محمد و آل محمد نصیب۔ سون امام کرُن ثانی حد ظہور، تِہنٛدِ دیدار سۭتۍ کر سانہِ گناہگار چشم پر نور۔ صلوات۔ بس مختصر کینٛہہ الفاظ، کیازِ استادن ذاکرینن چھےٚ مرثی پرنہِ، پروردگار عالم تھٲوِن یِہُنٛد سایہِ اَسہِ موجود۔ وۄنۍ یِم کینٛہہ مصرٕ کرو ہدیہ حضرت زہرا علیہ السلامس، دیو پروردگار عالم اَسہِ سارنٕے کرِ با تاجداران محمد و آل محمد مشہور۔ یہِ کلام چھُ حضرت مرزا ابو القاسم علیہ رحمہ لیوٚکھمُت تہٕ ناو چھُس مضموٗنِ صحافی۔ صحافی مطلب گٔے بُک باینڈنگ، یعنی کِتاب بناوُن۔ یُس زن یہِ کِتاب بناون وول چھُ، ییٚلہِ یہِ کِتاب تیار چھُ کران، یہِ چھُ امہِ کِس ورقس ورقس تِتھ پٲٹھۍ وٕچھان زِ یِم زن پرن وٲلۍ یا کِتاب ہٮ۪ن وٲلۍ آسن، تِم گژھن زیادٕ ایٹریکٹِو یِمن کِتابن کُن گژھٕنۍ۔ پتہٕ کیٛاہ چھُ کران؟ پتہٕ چھُ امہِ کِتابہِ ہُنٛد جلد بہتریٖن، یعنی خوٗبصوٗرت بناوان۔ حتیٰ کہِ یُس کِتابہِ ہُنٛد عنوان تہٕ ٹائٹل آسہِ، سُہ چھُ الگ أکِس نقٲشی منٛز تیار کران، تِکیازِ پرن وول گژھِ اتھ کُن زیادٕ رٲغب۔ وۄنۍ چھِ مرزا صٲبس صحافی ونٕنۍ۔ وۄنۍ وٕچھو حمدس منٛز أمِس کۄس کِتابا چھےٚ ونٕنۍ، أمِس کۄس سۄ کِتاب یۄس زن پروردگار عالمن پانہٕ تیار کٔر۔ ثانیا کردم صفحۂ بیانِ حمدکۍ اوصاف صافے۔ پروردگار، بہٕ تہِ کرٕ ہا تِژھ اکھ کِتاب تیار، یتھ کِتابہِ منٛز صرف تہٕ صرف یِم تہِ اوراق، یِم تہِ ورق آسن، تتھ منٛز گژھِ آسُن صرف تہٕ صرف چونُے حمد، بیٚیہِ گژھِ نہٕ امہِ علاوٕ آسُن کِہیٖنۍ۔ پروردگارا، أکِس أکِس ذرس کُن نظر کران، تتہِ یِوان چانے کِتابہٕ اَتھِ۔ تتہِ یِوان تِمن کِتابن الگ اکھ جلد نظرِ۔ تتہِ کیٛاہ گژھان؟ بہٕ ونہٕ بیٚیِس برخاستس منٛز کۄس کِتاب چھِ مصنفن ؤنمٕژ۔ پتہٕ فرمووُن پروردگارا، وۄنۍ درٛایے دُنیہٕکۍ بٔڑۍ بٔڑۍ شخص، یِم زن کِتاب بناون وٲلۍ ٲسۍ، یِم زن نقاش ٲسۍ۔ تِمو کیٛاہ کوٚر؟ اَکہِ نقشِ دیوار پۄختہٕ کار کم کم۔ نقشِ دیوار مطلب گوٚو روٗزِتھ گژھُن، حٲران گژھُن، تعجب کرُن۔ پۄختہٕ کار کم کم۔ یِم انسان پننِس پانس ٲسۍ ونان، أسۍ چھِ پۄختہٕ کار، أسۍ چھِ یتھ فنس منٛز مٲہِر۔ پروردگارا، ییٚلہِ تِمو چانہِ قۄدرتٕچ کِتاب وٕچھ، تِم گٔے نقشِ دیوار، تِم گٔے روٗزِتھ پننہِ جایہِ۔ کیازِ گٔے روٗزِتھ پننہِ جایہِ؟ اتہِ کُس کُس گوٚو روٗزِتھ؟ ژےٚ عقلہِ ہُنٛد مٲنی مٲنی۔ اکھ مٲنی مطلب گوٚو ایکسپٹ کرُن، قبوٗل کرُن، یعنی مانُن۔ بیٛاکھ مٲنی چھُ مرزا صٲبن ووٚنمُت، یہِ چھُ یوٗنانُک اکھ میوٗزِشن، اکھ نقاش، اکھ پینٹر گُزریومُت، ییٚمِس زن ونان ٲسۍ، تٔمِس زن ناو اوس مٲنی۔ تٔمِس ہیوٗ نقاش، تٔمِس ہیوٗ بُک تیار کرن وول، تٔمِس ہیوٗ میوٗزِشن، پروردگارا، سُہ اوس دم دِوان پننہِ وقتہٕ وِزِ۔ مگر پروردگارا، ییٚلہِ تٔمۍ چٲنہِ قۄدرتٕچ کِتابہِ برونٛہہ کنہِ نظر کٔر، تٔمۍ تہِ کوٚر مٲنی مٲنی، تٔمۍ مٲنی شخصن کیٛاہ کوٚر؟ پروردگارا، تٔمۍ تُل پنُن کلہٕ بۄن کُن، تٔمۍ تہِ مٲنۍ اَتہِ چٲنی قۄدرت۔ صلوات۔ دِوان برق لاجوار دے۔ آسمانے ورق۔ دِوان برق لاجوار دی۔ آسمانے ورق۔ سٲری ؤنِو صفافے۔ کٔرِتا شفاف سن عطا۔ ترٛٲیتس ستارٕ۔ مینا کار یک قلم۔ مینا۔ سٲری ؤنِو زرفشٲنی، زرفشٲنی۔ مہروا پیشٲنی زر۔ وۄنۍ ووٚن مرزا صٲبن دوٚیمِس برخواستس منٛز، پروردگار عالمن کِتھ پٲٹھۍ بنٲے دستِ قۄدرت سۭتۍ بہتریٖن کِتاب، یۄس کِتاب زن بشکلہِ بنٲوٕن یہِ بوٚڑ بارٕ آسمان۔ أسۍ ونان آسمان چھِ ستھ، مرزا صٲبن ووٚن ورق آسمان، أسۍ زن چھِ یِم ستھ آسمان اکہِ بجہِ کِتابہِ ہٕنٛدۍ ستھ ورق۔ ترٛٲوِتھس شفافہٕ صنعتٕکۍ صحافے۔ پروردگارا، زن تہِ اوس بوٚڑ بار صحافہ شخصا، یعنی زن تہِ اوسُکھ پروردگارا بوٚڑ بار صحاف، کِتاب بناون وول ژٕ، دُنیاہُک کِتابہٕ بناون وول، جلدٕ کران تیار، ورق صاف بناوان تہٕ بس، پتہٕ کران پننہِ کِتابہِ بناونہٕ پٮ۪ٹھ خرچہٕ۔ مگر صنعتٕکۍ صحافے پروردگار اتھ آسمان چہِ کِتابہِ منٛز، اتھ منٛز تھٲوٕتھ ژےٚ الگ الگ صنعت، الگ الگ نِشانہٕ تھٲیِتھ، گاہے تھووُتھ ستارٕ چہِ شکلہِ منٛز، گاہے تھووُتھ آفتاب چہِ شکلہِ منٛز، گاہے تھووُتھ مہتاب چہِ شکلہِ منٛز۔ ترٛٲوِتھس ستارٕ مینا کار یک قلم۔ پروردگارا، یِم ستارٕ یتھ زن ساینسن ووٚن گلیکسی، یتھ زن ساینسن ووٚن أکسٕے جایہِ یِم گژھان جمع چھِ، مگر پروردگارا، زن چھُ سُہ بوٚڑ بار صنعت گر اوسمُت، ژےٚ چھِتھ أکسٕے لاینہِ منٛز یِم سٲری ستارٕ ترٛٲومٕتۍ، زن تہِ چھتھ اکھ بٔڑ کِتابا الگ الگ صنعت گری منٛز تیار کٔرمٕژ۔ چونکہ دستوٗرِ دُنیا چھُ، ییٚلہِ اخبار پرنُک وقت اوس، چوٗنٛکہِ وۄنۍ گوٚو کم، ییٚلہِ پتہٕ اخبار وٕچھان ٲسۍ، پتہٕ ٲسۍ أسۍ گۄڈٕنِچ تَمہِ ہیڈ لاین وٕچھان۔ ییٖژاہ ہیڈ لاین ژھوٚٹ آسہِ، تیوٗتاہ چھُ سُہ باقٕے مضموٗن پرنس منٛز مزٕ یِوان۔ اگر ہیڈ لاینٕے زیٖٹھ آسہِ، پتہٕ چھُنہٕ یہِ باقٕے پران کِہیٖنۍ۔ تتھ ہیڈ لاینہِ، تتھ ٹایٹلس، تتھ چھِ ونان کٲشرِس منٛز زرافشان۔ زرافشان مطلب گوٚو یُس وٲرڈ زن سُنہری حرفو سۭتۍ یُس لیوٚکھمُت آسہِ۔ گویا پروردگارا، یہِ کِتاب بناون وول، ییٚمہِ کِتابہِ ہُنٛد عنوان چھُ تیار کران، یہِ چھُ اتھ کِتابہِ ہٕنٛدِس جلدس پٮ۪ٹھ بہتریٖن الفاظو سۭتۍ سجاوان، تاکہِ یہِ کِتاب پرن وول یی زیادٕ۔ مگر پروردگارا، ییٚلہِ ژےٚ یہِ آسمان ستن ورقن پٮ۪ٹھ کِتاب تیار کٔرٕتھ، پتہٕ ونیوتھ بہٕ بناون اتھ کِتابہِ تھاون جلد، تاکہِ یُس وٕچھن وول آسہِ سُہ یی اوکُن زیادٕ۔ گویا یِمن الفاظن منٛز ونو، یُس وٕچھن وول آسہِ تٔمِس گژھِ تمہِ سۭتۍ پروردگار عالم سٕنٛز معرفت زیادٕ حٲصِل۔ مہرما پیشٲنی زرافشٲنی۔ پروردگارا، اتھ کِتابہِ گژھِ نا گۄڈٕنیتھ ہیڈ لاین آسٕنۍ۔ کیٛاہ تھوٚو تتھ؟ بوٚڑ بار آفتابا تھوٚو تس برونٛہہ کنہِ۔ ییٚمِس وٕچھُن اوس، تٔمۍ ووٚن، بہٕ وٕچھٕ خۄداوندِ کریٖم سٕنٛز قۄدرتٕچ کِتاب۔ تٔمِس ووٚنُکھ، کِتاب پرکھ پتہٕ، گۄڈٕ کر پروردگار عالم سٕنٛدِ اتھ کِتابہِ ہٕنٛدِس ٹایٹلس تہٕ عنوانس نظر۔ ییٚلہِ نظر کٔر، تتہِ وٕچھُن بوٚڑ بار آفتاب۔ گویا پروردگارا، اتھ کِتابہِ ہٕنٛدِس جلدس پٮ۪ٹھ تھوٚوُتھ آفتاب، امہِ جلدٕ کِس ٲخری جلدس پٮ۪ٹھ تھوٚوتھس مہرما، یعنی لۄکٕٹۍ لۄکٕٹۍ ستارٕ، بیٚیہِ تھوٚوتھن یہِ زوٗن۔ ذٲکِر ونان، بوٗزتو یُتھ بنہِ کٔمِس تران، یُتھ بنہِ کٔمِس۔ زیوٗٹھ زیوٗٹھ ؤنِو۔ یُتھ بنہِ کٔمِس۔ مسترا صبح شام مسترا۔ خدایا، کیٛاہ جدولا، کیٛاہ جدولا۔ سٲری ؤنۍ زِ قۄدرت کہِ خامے واللہ۔ بس ٲخری جملہٕ۔ خدایا، یُتھ بنہِ کٔمِس ترا؟ پتہٕ ووٚنُن مسترا، پتہٕ ووٚنُن جدولا۔ مسترا، کٔمِس ترا، جدولا۔ گویا أسۍ ونو، أمۍ علمن، دُنیہکیو لوٗکو کٔر علمہٕ سۭتۍ ییٖژاہ ترقی، یِنہٕ وٲلۍ 10 ؤری، یعنی اگر آز 2024 برونٛہہ، یعنی 10 ؤری برونٛہہ، 2034 ییٚلہِ یِیہِ، تمہِ ساتس پٮ۪ٹھ أزکہِ دۄہ کُس ڈیٹ آسہِ تہٕ کۄس وار آسہِ، یہِ چھِ ازٕے اَسہِ پَے سارنٕے، علمن کٔر ترقی۔ مگر اتھ منٛز چھےٚ پاسِبِلٹی یہِ تہِ، یہِ ہیٚکہِ چینج گٔژھِتھ، اتھ منٛز ہیٚکہِ تبدیلی یِتھ۔ کیٛازِ یہِ چھُ نظامِ پروردگارِ عالم۔ پروردگارا، یِم گٔے دُنہِکۍ کِتابہٕ بناوَن وٲلۍ، دُنہِکۍ کیلنڈر بناوَن وٲلۍ۔ یِمو زن یُتھ کیلنڈرا اوٚن، یوٗتاہ برونٛہہ، یعنی فیوٗچرس منٛز دِژٕکھ اکھ، یعنی اکھ کِتابا تیار، یہِ کیلنڈر دیُتُکھ تیار۔ مگر پروردگارا، یُس چون کیلنڈر اوس، ینہٕ پٮ۪ٹھ ژےٚ یہِ کیلنڈر، یہِ دُنیہُک نظامُک کیلنڈر بنووُتھ، تتہِ پٮ۪ٹھٕ تا قیامتِ صبح پروردگارا اتھ ہیٚکہِ نہٕ چینج کٔرِتھ کِہیٖنۍ۔ کیٛازِ یہِ بنووُتھ ژےٚ یُتھ اکھ جدول، یُتھ جدول بنووتھس، امہِ نظامُک بوٚڑ بار یہِ نظام بشکلِ یہِ آفتاب، یہِ روزِ تمہِ دۄہ پٮ۪ٹھ مشرق طرفہٕ نیران، پتہٕ روزِ تا قیامت صبح مغرب طرفہٕ غروب گژھان۔ دُنیہٕکۍ بٔڑۍ بٔڑۍ کِتابہٕ بناون وٲلۍ، نظام بناون وٲلۍ یی تن، تِم ہٮ۪کن نہٕ اتھ نظامس بدلٲیِتھ کِہیٖنۍ۔ صلوات۔ بس مختصر کینٛہہ زٕ ژور پانٛژھ، کیٛازِ وقت مۄکلیو۔ خدایا، قرآن تہٕ اہلِ بیت، ؤنِو حض تسا۔ آمین۔ شفیع۔ خدایا، چھُسَے قرآن تہٕ اہلِ بیت شفیع۔ رٲچھ تن سٲرۍ دوستدار۔ پتہٕ روٗزِو نا کاف تا کافے، کاف تا۔ ؤلِو دعا کرو نا یِمن مجالسن منٛز۔ کیٛازِ کپٲرۍ کپٲرۍ وٕنکیٚس مظلوٗم جماعت۔ کاش تِمن تمنا أسۍ تہِ کرو حسین سٕنٛز عزادٲری، مگر تِم پانس وٕنکیٚس مظلوٗم۔ رٲچھ تاک سٲرۍ دوستدار۔ ؤلِو ذٲکِر کُس دعا کران؟ بخش تہٕ ذاکرن۔ سورُے ؤنۍ زِ تھوٚد پہمتھ۔ تعزیدارن بیٚیہِ۔ بخش تہٕ ذاکرن بیٚیہِ۔ سٲری ؤنۍ زِ بٲنی یِم امام حسینٕنۍ تعزیے۔ ؤلِو جوانو، درٛامٕتۍ چھِو گرِ، کۭتیاہ دوٗرِ پٮ۪ٹھ چھِو آمٕتۍ؟ ؤلِو دُنیہٕکۍ مظلوٗم تھاووکھ یاد، فلسطیٖنٕکۍ، غزہٕکۍ یِم مظلوٗم تھاووکھ یاد۔ ؤلِو ساروی کھۄتہٕ دُنیہُک مظلوٗم تریٖن شخص رہبر معظم تھاوون یاد۔ یِم امام حسینٕنۍ تعزیے۔ نہ ؤلِو کَمیُک واسطہٕ دِمو پروردگار عالمس؟ چھی۔ جناب علی اکبر علیہ السلام۔ یتھ یتھ جایہِ تعزیہ دارانِ ابا عبداللہ الحسین چھِ، پروردگارا تِم رچھُکھ از ہر بلا۔ پروردگارا بحق حضرت زہرا رہبر معظم تھاوُن باصحت و باسلامت۔ ؤلِو ودان ودان ونو، بیٚیہِ چھِ شفیع علی اکبرٕنۍ۔ شاہ فقیٖرا مےٚ دی خواب کیٛازِ وقت مۄکلہِ۔ ؤلِو علی اکبرٕنۍ جوٲنی اَنو شیٖشہٕ۔ بیٚیہِ چھِ شفیع علی آز چھُنا وفاتِ پیغمبر۔ ؤلِو پَے چھُو دُعا کیٛاہ چھُ کَرُن؟ دُعا چھُ یہِ کَرُن۔ کاش، بیٚیہِ وَنَے، زٕ وَنَے۔ دُعا کَرو یہِ، کاش آز آسہِ ہا آستانہِ حضرت زہرا نمودار۔ قبرِ مطہر آسہِ ہا جناب زہرا سُنٛد نمودار۔ آز دۄہَس پٮ۪ٹھ وَدو حضرت زہرا سٕنٛدِ قبرِ پٮ۪ٹھ۔ ؤلِو دُعا کَرو نا، ؤلِو حضرت زہرا سُنٛد روضہ اقدس گژھِ تعمیٖر۔ کِتھ پٲٹھۍ؟ ؤلِو وَدان وَدان۔ بیٚیہِ چھِ شفیع علی اکبر۔ ؤلِو کتھ مُصیٖبتس وَنو۔ ذٲکِر وَنان، شخص آیو واریاہ دوٗرٕ پٮ۪ٹھ، ودان ودان اوس۔ ییٚلہِ امام جعفر صادق سٕنٛدِس خدمتس منٛز ووت، بڑِ بڑِ ترٲوٕن باتھ۔ امام چھُس فرمٲیش کران، ودان کیٛازِ چھُکھ؟ عرض کوٚرُن، یا امام، بہٕ اوسُس أکِس شہرس منٛز، تتہِ ٲس تُہنٛدِ بچہِ بیٚنہِ حضرت زہرا سٕنٛدۍ مصٲیِب وسان۔ مےٚ گٔے نہٕ تِم مصٲیِب برداشت، توے آوُس تُہنٛدِس خدمتس منٛز۔ مےٚ وَنکھ نا کیٛاہ حال اوس جناب زہرا سُنٛد؟ آگ میٛانیو ؤنِو۔ برونٛہہ کنہِ آسان۔ ژےٚ اوسُے نا امام حسن تہٕ امام حسین برونٛہہ کنہِ آسان؟ یا زہرا، وَلہٕ یِکھ نا آز شام کِس دربارس۔